درمن چھُ لیکھِتھ حق تعالیٰ، سبحان ربی الاعلیٰ۔ لام تہٕ میٖم چھُ نِشانَے، درون بیرون چھُ بہانَے۔ لام تہٕ میٖم چھُ نِشانَے، درون بیرون چھُ بہانَے۔ زٮ۪و تہٕ زبان کٔرِتھ اعلیٰ، سبحان ربی الاعلیٰ۔ زٮ۪و تہٕ زبان کٔرِتھ اعلیٰ، سبحان ربی الاعلیٰ۔ مردٕ دِلن چھُے وُزناوان، عاشقن گٔے تمہِ چیٖزان۔ مردٕ دِلن چھُے وُزناوان، عاشقن گٔے تمہِ چیٖزان۔ مگر فان سپدِتھ زونُکھ واللہ، سبحان ربی الاعلیٰ۔ درمن لیکھِتھ چھُے حق تعالیٰ، سبحان ربی الاعلیٰ۔ محمد دٔپِتھ آو شانِ اللہ، سبحان ربی الاعلیٰ۔ شٮ۪ن طرفن چھُے چون آسُن، پرٕ نماز سجدٕ دِمہٕ کور کُن۔ شٮ۪ن طرفن چھُے چون آسُن، پرٕ نماز سجدٕ دِمہٕ کور کُن۔ ہیٚرِ بۄنہٕ پانے بٔسِتھ واللہ، سبحان ربی الاعلیٰ۔ ہیٚرِ بۄنہٕ پانے چھُ بٔسِتھ واللہ، سبحان ربی الاعلیٰ۔ فدا گٔژھتھٕے وطن لاران، فرقان چھُکھ درٛاے مردان۔ فدا گٔژھتھٕے وطن لاران، فرقان چھُکھ درٛاے مردان۔ ژھنے کٲفِر گٔمٕتۍ واللہ، سبحان ربی الاعلیٰ۔ درمن لیکھِتھ حق تعالیٰ، سبحان ربی الاعلیٰ۔ محمد دٔپِتھ آو شانِ اللہ، سبحان ربی الاعلیٰ۔ وۄنۍ چھُ عاشقس وَتھ کپٲرۍ چھُ اژان۔ ہجرٕکۍ دروازٕ چھُے اژان، ہجرٕکۍ نار چھُس سوٗر سپدان۔ ہجرٕکۍ نار چھُے دزان، ہجرٕکۍ نار چھُس سوٗر سپدان۔ پھلوا عشقہٕ وطن واللہ، سبحان ربی الاعلیٰ۔ درمن چھُ لیکھِتھ حق تعالیٰ، سبحان ربی الاعلیٰ۔ کُل جاناوار وُڑو کران، پٮ۪ٹھٕ چھُکھ حضرت شہنشاہ۔ توتہٕ چھُے بوزان، بوز تو بلا، سبحان ربی الاعلیٰ۔ نعت خوان سوپور شعر ونان، مستام رحیم چھُے کوچ بازران۔ عٲقلان طوفان گوٚمُت واللہ، سبحان ربی الاعلیٰ۔ درمن چھُ لیکھِتھ حق تعالیٰ، سبحان ربی الاعلیٰ۔ محمد دٔپِتھ آو شانِ اللہ، سبحان ربی الاعلیٰ۔ درمن چھُ لیکھِتھ حق تعالیٰ۔ اگر نہٕ یہِ آسہِ ہا، تیٚلہِ آسہِ ہا نہٕ کائنات کُنی۔ کیازِ اللہ تعالیٰ چھُ ونان، "اللہ نور السماوات والارض۔" اتھ شعہِ منٛز چھُس بہٕ تہِ یِوان، تُہۍ تہِ یِوان، سٲرٕے کائنات یِوان۔ وۄنۍ درٛاو یہِ نوٚن، محمد دٔپِتھ آو شانِ اللہ۔ حدیث قدسی چھُ، انا ماتی مخفی۔ اللہ تعالیٰ ونان، بہٕ ہسا چھُس خفیہ خزانہٕ۔ و محمداً اقسمہ، اور محمد اس کا تقسیم کرنے والا ہے۔ اگر محمد رسول اللہ صلی اللہ علیہ وسلم نوٚن نیرِ ہا نہٕ شانِ اللہ، تیٚلہِ آسہِ ہا کائنات ادھورا، تیٚلہِ آسہِ ہا دین ادھورا، تیٚلہِ آسہِ ہا مذہب ادھورا۔ باقی والسلام، مےٚ چھُنہٕ تقریر کرُن کینٛہہ۔ شُکریہ کرو اُہُنٛد۔ تۄہہِ بوٗزوٕ زِ یُس زَن یہِ کلام اوس، یہِ اوس معرفت سۭتۍ مالا مال۔ ییٚمہِ ساتہٕ أسۍ نوتوان صٲبُن کانٛہہ تہِ کلام بوزان چھِ، أسۍ چھِ گژھان حٲران کلام بوٗزِتھ۔ پتہٕ چھِ دِل دَپان بیٛاکھ کلام بوزان۔ تہٕ سُہ کلام بوزنہٕ پتہٕ چھِ بیٚیہِ یہِ کلہٕ گنٛڈان دَپان بیٚیہِ ٲس پوٗرٕ کِتاب پَرہاو۔ بہرحال، ڈاکٹر عزیز حاجنی صٲب، یِم زَن سٲنۍ اُستاد چھِ، تِمن کٔرِنۍ اللہ تعالیٰ غریقِ رحمت۔ تِم چھِ لیکھان، اگر دۄہ راتھ ڈٮ۪کہٕ گٔہوکھ مٔشیٖدن خانقاہن منٛز، ییٚلے حُبِ نبی ٲسی، تیٚلے چھُکھ کُنہِ شُمارس منٛز۔ یعنی کہِ یوٚتامَتھ نہٕ أکِس اِنسانس، خدا صٲبنِس أکِس بندس، ٹٲٹھِس نبی صلی اللہ علیہ وسلم سُنٛد لول سیٖنس منٛز آسہِ، عشق آسہِ، توٚتامَتھ چھُ سُہ بالکل نامُکمل۔ تہٕ یِژھن محفلن منٛز چھِ اَسہِ تَمہِ کُے درس میلان، تہٕ اللہ تعالیٰ بوٗزِن سون ییٚتُن سَمُن گٔژھِن قبوٗل۔ تہٕ وۄنۍ کرو أسۍ مُشٲعرُک باضٲبطہٕ پٲٹھۍ آغاز۔ دُسلابن دِمو أسۍ دعوت۔ اکھ صوٗفی شاعرہ چھِ، یہِ چھِ بڈگامہِ روزان، گامس چھِ ناو پسرو، پسُر شوٗرۍ پوٗر ٲسِو تُہۍ زانان۔ تتہِ چھِ اکھ شاعرہ چھِ، یۄس أمِس ناو چھُ رفیق مٔژ۔ تہٕ یِہٕنٛز کِتاب اکھ چھِ بازرس آمٕژ، یُس زن اَسے ریلیز کٔرمٕژ چھِ بابا ریشی ٹنٛگمرگہِ منٛز۔ تہٕ یِمن دِمو دعوت، یِم بوزناوَن پنُن کلام۔